دپان پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ ناد لایُس پانے صلایت باز، ناد لاین خدا تلایت باز۔ تلہ گژھ 3 بجہِ بیدار، پتہٕ کرُس آلو، دپُس، میانہِ رۄبہ، مےٚ چھے کوٗر بالٮ۪ن، میانہِ رۄبہ، مےٚ چھُے نیٚچُو بالٮ۪ن۔ رۄبہ، ییٚلہِ بہٕ صُبحن پننِس دروازس پٮ۪ٹھ چھُس قدم تراوان، قرض دار چھُم نٮ۪برٕ کَنہِ آسان۔ پروردگارا، نیٚچُو تہِ چھُ آرامس اندر، پروردگارا، کوٗر تہِ چھِ آرامس اندر۔ پروردگارا، کورِ چھُ باسان میون مول چھُ بوٚڑ مۄہنیو۔ پروردگارا، بہٕ چھُس غریٖب۔ پروردگارا، بہٕ نَے ہٮ۪کن کوٗر نکھٕ وٲلِتھ۔ پروردگارا، کورِ ترٛووُم آرام، نیٚچوۍ ترٛووُم آرام، خاندارنہِ ترٛووُم آرام۔ پروردگارا، قرض دارو چھُس تنگ اوٚنمُت۔ پروردگارا، پریشٲنی چھُم نال وولمُت۔ پروردگارا، تِمو ہے ساروٕے آرام ترٛوو۔ پروردگارا، بہٕ چھُس بے آرام، لیکن رۄبا، بہٕ چھُس آمُت چٲنِس دربارس اندر۔ رب العالمین، مےٚ چھُ پننیو مسٲیلو تہٕ مشکلاتو گیراو کوٚرمُت۔ لیکن اتھ چھُ پنُن ٹایم۔ پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، ناد لاین خدا تلایت باز۔ ونمہٕ غٲرن پنُن بنُن گُدرُن، ونمہٕ غٲرن پنُن بنُن گُدرُن۔ تِم دِنی صرف پام تلایت باز۔ بٲیِس ونہِ ہاکھ، یارس ونہِ ہاکھ، دوستس ونہِ ہاکھ، تِم دِنی پام۔ رۄب دپان، ییٚلہِ میانہِ دربار یِکھ، بہٕ نا دِمے پام، بہٕ ہا کرے پردٕ۔ ہے کورِ مالہِ، ہے گوٚبرٕ مالہِ، ہے گۄناہ گارا، ادٕ چھِتھ گۄناہ کٔرمٕتۍ، تلہ یہِ میانہِ دربار۔ بہٕ چھُسا کٲنٛسہِ ونان؟ ژٕ یہِ تہٕ میانہِ دربار، ژٕ کر تہٕ سرنڈر۔ کیازِ چھُے محبت کران پنُن خٲلق، چھُے محبت کران پنُن خٲلق، ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ تلایت باز۔ أو كما قال، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء، وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دِوان چھُس بہٕ آلو صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خدایا۔ دِوان چھُس بہٕ آلو صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خۄدایا۔ ژٕ چھُکھ سون آقا، ژٕ چھُکھ سون مولا، ژٕ کُلہِ کایناتس شہن خُن شہنشاہ۔ ژٕ چھُکھ سون آقا، ژٕ چھُکھ سون مولا، ژٕ کُلہِ کایناتس شہن خُن شہنشاہ۔ تھزر چھُے ژےٚ کوتاہ، بجر چھُے ژےٚ کوتاہ، مےٚ کٲفی چھِ چٲنی نظر اکھ خۄدایا۔ تھزر چھُے ژےٚ کوتاہ، بجر چھُے ژےٚ کوتاہ، مےٚ کٲفی چھِ چٲنی نظر اکھ خۄدایا۔ دِوان چھُس بہٕ آلو صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خۄدایا۔ آمین۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار، لا شریک رب العالمین، بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود و عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ زانان، دُنیہٕکۍ سٲری دفتر چھِ پننِس وقتس پٮ۪ٹھ بنٛد گژھان۔ دُنیہٕکۍ سٲری ادارٕ چھِ پننِس وقتس پٮ۪ٹھ بنٛد گژھان۔ یُس وقتِ مقررہ چھُ آسان، اور امہِ پتہٕ اگر کانٛہہ سٲیِل بٔنِتھ چھُ یِوان، أمِس چھُ یِوان جواب دِنہٕ، وٕنکٮ۪ن گژھِ نہٕ چانہِ فایلہِ دستخط، ژٕ نیر واپس۔ اگر یہِ قریبی رشتہٕ دار تہِ آسہِ وقتہٕ کِس زِٹھِس افسرس، تیٚلہِ تہِ چھُس دپان، ترجیح دِمہوے، صُبحن آسی گۄڈٕ ژےٚ وٲرۍ، لیکن صاحب ہیٚکہِ نہٕ وٕنکٮ۪ن ملاقات دِتھ۔ دُنیہُک اَکُے دفتر، دُنیہُک اَکُے دروازٕ، دُنیہُک اَکُے در، یُس 24 گھنٹہٕ چھُ یَلہٕ آسان۔ سُہ دربار تہٕ دروازٕ چھُ حضرت رب العالمین جل شانہ۔ ہمیشہ آسان پننِس بندس پراران، أمِس بندس دۄہلہِ غلط گژھان، راتس چھُس انتظار کران۔ أمِس بندس راتس چھُ غلط گژھان، دۄہس چھُس انتظار کران۔ أسۍ چھِ وٕچھان، ییٚمِس أمِس رۄبس سۭتۍ تگہِ پنُن رشتہٕ جوڑُن۔ ادٕ پتہٕ ٲسۍتن یہِ غریٖب، پتہٕ ٲسۍتن یہِ موزوٗرۍ کھرن وول، پتہٕ ٲسۍتن یہِ پہاڑِ منٛز بسن وول، لیکن اگر أمِس توحیٖد اوس، بعضے دپان، ہے، صرف چھُ توحیٖد ونان۔ اگر نہٕ انسانس کِہیٖنۍ آسہِ، دۄہے آسہِ بٮ۪مار آسان، صُبحن تہِ دوا پھوٚل، شامن تہِ دوا پھوٚل، زٔٹ تہِ آسٮ۪س کمٕے، میٚڈ تہِ آسہِ کمٕے، پہاڑِ منٛز آسہِ پنٕنۍ زندگی بسر کران، لیکن توحیٖد آسٮ۪س فکرِ توٚرمُت۔ أمِس چھُ پٔزۍ پٲٹھۍ، یہِ چھُ عظیٖم انسان۔ أمِس مُقابل چھُ بیٛاکھ انسان، نہ حظ، أمۍ چھِ بٔڑ ڈگری کٔرمٕژ، أمِس گٲڑۍ تہِ، أمِس مکان تہِ، أمِس صحت تہِ، أمِس ٹھاٹھ باٹھ تہِ، لیکن شرک چھُس۔ ہُمِس مُقابل چھُ یہِ واریاہ کمزور۔ ییٚمِس یہِ توحیٖدٕچ کتھ ترِ فکرِ، پٔزۍ پٲٹھۍ چھُ یہِ عظیٖم انسان۔ أسۍ چھِ زانان، رب العالمین چھُ فرماوان سورہ نحلس اندر، واللہ اخرجکم من بطون امہاتکم۔ اے میانیو بندو، ییٚلہِ تُہۍ دُنیاہس آیوٕ، تُہۍ ٲسِو بے خبر، تۄہہِ نہ ٲسوٕ پتہٕے کُنِچ۔ یہِ چھُ رۄب ونان۔ رۄب دپان، ییٚلہِ تُہۍ ماجہِ ہٕنٛدیو شِکمو منٛز آیوٕ، لا تعلمون شیئا، تُہۍ ٲسِو نہٕ کِہیٖنۍ زانان۔ وٕچھِو، قومس چھُ یِوان استحصال کرنہٕ، قومس چھُ حساس بنُن، پننِس پننِس پانس چھُ احتساب کرُن۔ رۄب چھُ ونان، ییٚلہِ تُہۍ ماجہِ ہٕنٛدیو شِکمو منٛز آیوٕ، اللہ تعالیٰ چھُ فرماوان، لا تعلمون شیئا، تُہۍ ٲسِو بے خبر، تُہۍ ٲسِو نہٕ کِہیٖنۍ زانان۔ مولوی صٲب چھُ خطبہٕ ہیٚرِ پٮ۪ٹھ ونان، ییٚلہِ حض فلٲنۍ بُزرگانِ دیٖن دُنیاہس آو، أمِس آسہٕ 16 پارٕ تورے یاد۔ قوم چھُ پژھ کران مولویَس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس کلامس پٮ۪ٹھ چھنہٕ پژھ کینٛہہ۔ رۄب چھُ ونان، لا تعلمون شیئا، یُس تہِ دُنیاہس آو، سُہ نہ اوس کِہیٖنۍ زانان۔ مولویو کوٚر اتھ پنُن تفسیٖر، مولویو کوٚر اتھ نفژٕ خٲطرٕ پنُن معنی۔ دوٚپُکھ، فلٲنۍ ووٚن اورے بوٗلۍ۔ رۄب چھُ ونان، ہتا ژٕ نہ اوسُکھ کِہیٖنۍ زانان۔ مولوی چھُس وضاحت کران، نہ حض، أمِس آسہٕ 15 پارٕ اورے۔ اسہِ چھُنہ پننِس پانس احتساب کرُن؟ امہِ خٲطرٕ لگہِ کیٛاہ؟ یہِ مسلہٕ کتہِ گژھِ حل؟ اتھ لگہِ نہٕ مٔڑدیادٕنگی کینٛہہ، اتھ لگہِ نہٕ دُنیٲوی عدالت کینٛہہ۔ امہِ خٲطرٕ چھِ عدالت، یہِ مقدم گژھِ حل، یہِ مسلہٕ گژھِ حل، ییٚلہِ أسۍ یہِ برونٛہہ نِمو قرآنِ مجیدس۔ یہِ مسلہٕ نِمو أسۍ برونٛہہ حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس حدیث مبارکس۔ اور مسلمانو، امہِ خٲطرٕ چھُ ضروٗرت علم۔ لیکن اتھ علمس تہِ چھُ، یہِ علم حٲصِل کرُن، اتھ تہِ چھِ زٕ وجہ، اتھ تہِ چھِ زٕ چیٖز ٹھوٚر بنان۔ علم حٲصِل کرنس چھِ زٕ چیٖز ٹھوٚر بنان۔ یا گژھِ أمِس تکبر، نتہٕ گژھِ أمِس حیا۔ کٲنٛسہِ دپو، ہتہٕ حض، فلٲنۍ جایہِ چھُ آتھوارِ دۄہ کلاس۔ یہِ چھُ دپان، ہتہٕ حض، بہٕ چھُس اسلام آبادُک ساروی کھۄتہٕ بوٚڑ بزنس مین، میانہِ خٲطرٕ چھُ یہِ شرمہِ ہُنٛدُے مقام۔ یعنی أمِس بنیو یہِ حیا ٹھوٚر علمس۔ بیٚیِس چھُ دپان، ہے، ولہٕ ژٕ اور، أمِس چھُ تکبر گژھان۔ اور مسلمانو، یُس یہِ توحیدٕچ دولت چھِ، تُہۍ چھِو بوزان، تُہۍ چھِو بوٗزمٕتۍ یِم حدیث مبارک۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، وٕچھِو توحیدس کۭژاہ عظمت چھِ۔ یُس ژٕ ونان چھُکھ، ہے، بہٕ زانن صرف رب العالمین، بہٕ چھُسن مانان رب العالمین، مشکل کشا، فریادس واتن وول، یہِ چھَنہٕ سہل کتھا کینٛہہ، اتھ چھُ انعام و اکرام تہِ بوٚڑ۔ فرمان عائشہ رضی اللہ تعالیٰ عنہا، اکھ فوجی دستہٕ کوٚر روانہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اتھ بنووُکھ اکھ زیُٹھ۔ یہِ فوجی سربراہ، یہِ زیُٹھ اوس، یہِ اوس نماز تہِ پرناوان۔ اور ییٚلہِ امامت اوس کران، حدیثٕکۍ الفاظ چھِ، وکان یقرأ لاصحابہ فی صلاتہ، ییٚلہِ نماز اوس پران، یہِ اوس پرٛٮ۪تھ رکٲژ اندر پران، فیختم بقل ھو اللہ احد، سورہ اخلاص۔ یہِ چھُ لۄکُٹ سورہ، یہِ تہِ چھُنہٕ اَسہِ تگان پرُن، نہ مولوین تہٕ نہ مقتدین۔ بہٕ چھُس گۄڈٕ مولوین ہٕنٛزٕے کتھ کران، کیازِ بہٕ چھُس پانہٕ مولوی۔ وۄنۍ اگر کٲنٛسہِ مولوی صٲبس ووٚن، مولوی صٲب، ہتہٕ حض، یہِ قرآن کٔرۍ زِ درست، یہِ چھُ تیُتھ سسٹم بناوان، دُبارٕ چھُنہٕ یہِ مقتدی مسجد منٛز نظرٕے گژھان۔ فرماوان، یُس یہِ زیُٹھ بنوو حضرت رسول رحمت صلی اللہ علیہ وسلمن، یہِ اوس پرٛٮ۪تھ رکٲژ اندر سورہ اخلاص پران۔ لیکن صحابہٕ ٲسۍ مدبر، یِم ٲسۍ پٔزۍ پٲٹھۍ عظمت وٲلۍ۔ ییٚتہِ چھُ کانٛہہ ترٛٮ۪ن شخصن متعلق چھُ آمُت، یِم حساب کتاب نِش بری چھِ۔ تتھ اندر چھُ اکھ سُہ یُس پاگل آسہِ۔ مسلمان گژھن نہٕ جذباتن منٛز یِتھ سُہ قدم تُلُن یُس نہٕ شایان شان آسہِ۔ فرمووُکھ، یہِ اوس پرٛٮ۪تھ رکٲژ اندر سورہ اخلاص پران۔ ییٚلہِ صحابۃ الکبارو یہِ عمل أمۍ سٕنٛز وٕچھ، یِمو کوٚر نہٕ اعتراض، یِمو کوٚر نہٕ اختلاف۔ یِم آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلما رجعوا ذكروا ذلك للنبي۔ یِمو کوٚر تذکر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بوٗز حضرت محمد عربی صلی اللہ علیہ وسلمو، تِمو تہِ ووٚن نہٕ جواب امہِ ساتہٕ۔ فرموہکھ، فقال سلوه لأي شيء يصنع ذلك فاسألوه۔ تُہۍ پرٛژھِو تٔمسٕے، یُس یہِ پرٛٮ۪تھ رکٲژ اندر یہِ سورہ اخلاص چھُ پران، تُہۍ پرٛژھِو تٔمسٕے، یہِ ژٕ کیٛازِ چھُکھ پران؟ وٕچھِو دیٖنس کیٛاہ چھِ عظمت، وٕچھِو اختلاف کیٛازِ اوس نہٕ گژھان، وٕچھِو فساد کیٛازِ اوس نہٕ گژھان، وٕچھِو مسلمان کیٛازِ اوس امنس اندر، أمِس کیٛازِ اوس وقار تہٕ عزت۔ صحابو ووٚن مسلہٕ، فرمویکھ، تُہۍ پرٛژھِو پننِس بٲیِس، ژٕ کیٛازِ چھُکھ یہِ سورہ اخلاص پرٛٮ۪تھ رکٲژ اندر پران؟ یِم آیہِ، یِمو پرٛژھ پننِس بٲیِس، "اے بایا، ژٕ اوسُکھ اَسہِ أمیٖر، ژٕ اوسُکھ یِتھ کٔنۍ پران، اَسہِ پرٛژھُے نہٕ ژےٚ سفرس دوران، اَسہِ پرٛژھاو رسول اکرم صلی اللہ علیہ وسلمس، تِمو فرموو، تُہۍ پرٛژھِو پننِس بٲیِس۔ اَسہِ وَن تہٕ یہِ کیٛاہ راز چھُ؟ ژٕ کیٛازِ چھُکھ یہِ سورہ اخلاص بار بار پران؟" یہِ لوٚگ وَننہِ، فقال لأنها صفة الرحمن۔ اتھ اندر چھُ رب العالمین سٕنٛز عظمت۔ یعنی یہِ چھُ توحید۔ یہِ ہسا چھُ سوٗرٕ، امی مےٚ ٹوٹھ، امی چھُس پران۔ یِم آیہِ واپس، یِمو ووٚن حضرت رسول کریم صلی اللہ علیہ وسلمس، رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، فقال النبي أخبروه أن الله يحبه۔ گٔژھِو پننِس بٲیِس دِیِو بشارت، خوشخبری، دَپُس ژےٚ سۭتۍ چھُ محبت کران حضرت رب العالمین جل شانہ جل جلالہ۔ وۄنۍ یُس یہِ انسان نیران چھُ، بالخصوص جمعہ دۄہ، آتھوارِ دۄہ، اتھ قرآن حدیث کِس کلاسس بوزنہٕ خٲطرٕ، ہیٚچھنہٕ خٲطرٕ، لیکن أسۍ گژھو مزاج بناوٕنۍ۔ جمعہ چھِ پنٕنۍ اہمیت، جمعہ چھِ پنٕنۍ اہمیت۔ اتھ چھُ ٹائم مقرر، ییٚمہِ ٹائمہٕ پٮ۪ٹھ یتھ ٹائمس تام یُس ہسا مسلمان دٲخل گوٚو، أمِس چھُ یوٗت ثواب۔ تتہِ چھُنہٕ یہِ لیٖکھِتھ کینٛہہ، اتھ مسجد منٛز چھُ شرط، اتہِ گژھِ فلٲنۍ مولوی آسُن۔ تتہِ چھِ لیٖکھِتھ جمعہس اہمیت، تتہِ چھُ لیٖکھِتھ قرآن حدیثس اہمیت۔ یوٚتام أسۍ یہِ مزاج بدلاوو، اسہِ چھُ اکھ مزاج اکھ، یوٚتام أسۍ تہِ یہِ بدلاوو۔ ہے، فلٲنۍ جایہِ چھُ اسلٲمی اجتماع، یورٕ چھُ سوال آسان، نہ حظ، مےٚ وَن تور کُس کُس یِیہِ؟ یوٚتام نہٕ أسۍ یہِ بدلاوو، تور کُس کُس یِیہِ، توٚتام آسہِ سٲنۍ یِہوٚے حالت۔ اَسہِ چھُ مزاج بدلاوُن، اَسہِ چھُ صرف وٕچھُن وقت کیٛاہ چھُ۔ کیٛازِ یُس تہِ مولوی صٲب یی، سُہ پتہٕ مےٚ ہیوٗ کمزور ٲسِن یا بوٚڑ عٲلِم ٲسِن، ہر کانٛہہ چھُ کوٗشِش کران، یِم چھِ ونان قال اللہ قال رسول اللہ۔ مجلس چھِ اہمیت بوزنس، نہ کہِ ژٕ کرکھ معلوم، نہ حظ میون مولوی چھا، مےٚ موٲفِق چھا، تیٚلہِ چھُ ژٕ خۄجہِ دپان، نہ بہٕ یِمہٕ تیٚلہِ۔ یوٚتام أسۍ یہِ مزاج بدلاوو، توٚتام چھِ اَسہِ یہِ حالت وٕچھِنۍ۔ شخص آو در خدمت محمد رسول اللہ۔ یِہوٚے اوس ریشہِ سفید، أمِس آسہٕ أڈجہِ کمزور۔ یہِ اوس سٮ۪ٹھاہ بُزرگی اندر، جسم اوس یہِ کمزور۔ یِہوٚے آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض آس تُہنٛدِس خدمتس اندر، مےٚ ؤنۍتو امہِ علمہٕ منٛز کینٛژھا یُس میانہِ خٲطرٕ نفع بخش ثٲبت سپدِ ہا۔ مےٚ حض گوٚژھ رستگار کرُن پروردگار۔ صبحٲے نیٖرِتھ شیر باغ یُن یا بدل کُنہِ مسجد منٛز گژھُن، مقصد گژھِ آسُن، مےٚ گوٚژھ رۄب مغفرت کرُن۔ اگر رۄب کٔرِن رحم، اتھ ہاو باو اوس، ریا اوس۔ اگر رۄب کٔرِن رحم، بدل کینٛہہ معاملہٕ اوس۔ یہِ شخص آو، دوٚپُن، بہٕ حض چھُس تُہنٛدِس خدمتس اندر آمُت، مےٚ حض گوٚژھ رب العالمین مغفرت کرُن، بہٕ حض چھُس بُڈٕ یا رسول اللہ۔ بہٕ حض درٛاس، 2 کلوٗمیٹر کٔرِم، 3 کلوٗمیٹر کٔرِم، بعضے یہِ کرایہِ آسہٕ، بعضے پیدل یِوان، بعضے گاڑِ منٛز یِوان۔ مےٚ ؤنۍتو وۄنۍ، امہِ علمہٕ منٛز سۄ کتھا یا رسول اللہ صلی اللہ علیہ وسلم، یۄس مےٚ فٲیدٕ دی ہا، ییٚمہِ سۭتۍ بہٕ رۄب سٕنٛدِ دربار مغفرتُک امیدوار گژھٕ ہا۔ أمِس ؤنۍ علمٕچ کتھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاو یہِ بُزرگ واپس۔ یہِ ہیٚچھنہٕ پتہٕ، یہِ زاننہٕ پتہٕ، اوٚڑ گنٹہٕ، گنٹہٕ دِنہٕ پتہٕ درٛاو واپس۔ ییٚلہِ یہِ واپس درٛاو، أمِس فرموو حضرت محمد عربی صلی اللہ علیہ وسلمن، فرمونس، یارا، بُزرگا، یور یِنہٕ والیا، بشارت بوزکھ نا، خوشخبری بوزکھ نا، واپس نیرن والیا، ولہٕ بوز وۄنۍ خوشخبری۔ ما مررت بحجر ولا شجر ولا مدر۔ اے یور یِنہٕ والیا، ژےٚ کوٚڑُتھ اوٚڑ کلوٗمیٹر، ژےٚ کوٚڑُتھ 1 کلوٗمیٹر، ژٕ آکھ یتھ مجلس اندر، ژٕ آکھ یتھ تۭرِ اندر، ژٕ فلٲنۍ بستی اندر پاسہِ ٲخرن چھُکھ درٛامُت۔ مسلمانو، تُہۍ وٕچھِو، کیٛاہ انعام تہٕ اکرام چھُ دِوان رب العالمین۔ اے واپس نیرن والیا، خوشخبری بوز، بشارت بوز۔ ژےٚ 2 گنٹہٕ کٔرِتھ، ژےٚ 3 گنٹہٕ کوٚرُتھ سفر، ژےٚ اوٚڑ گنٹہٕ کوٚرُتھ سفر، ژٕ گاڑِ منٛز آکھا، ژٕ پیدل آکھا، ما مررت بحجر ولا شجر ولا مدر۔ گرِ پٮ۪ٹھ اتھ علمی دانش گاہس تام یِم تہِ چیٖز وتہِ ٲسۍ، یہِ مکان اوسا، یہِ کُل اوسا، یہِ کوٚٹ اوسا، فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، الا استغفر لک، یِم سٲری چیٖز ٲسۍ چانہِ خٲطرٕ مغفرت۔ أسۍ گژھو نا امی پژھِ کُنہِ جایہِ گژھٕنۍ؟ أسۍ گژھو نا امی کُنہِ جایہِ گژھٕنۍ؟ اور أمِس فرموو انعام و اکرام حضرت رسول کریم صلی اللہ علیہ وسلم۔ پنٕنۍ ذمہٕ دٲری نکھٕ والٕنۍ، مٲلِس ذمہٕ دٲری، ماجہِ ذمہٕ دٲری۔ تُہۍ وٕچھِو سورہ آل عمرانس اندر، رب چھُ فرماوان، کلما دخل علیہا زکریا المحراب۔ ییٚلہِ حضرت زکریا علیہ الصلوۃ والسلام مریم سٕنٛدِس کمرس اندر اوس دٲخل گژھان، معصوم اوس۔ ییٚلہِ یہِ دٲخل اوس گژھان، حضرت زکریا علیہ الصلوۃ والسلام، وجد عندها رزقا، یہِ اوس اتہِ رزقٕکۍ انبار وٕچھان۔ یہِ اوس بے موسم میوہ جات لبان۔ سانہِ خٲطرٕ چھُ اتھ قرآن کِس آیس اندر سبق۔ اگر مول آو شیر باغ، کوٗر ٲس نہٕ نٮ۪مازٕے پران۔ اگر مول آو شیر باغ، خاندارنۍ ٲس نہٕ زانٛہہ نٮ۪مازٕے پران۔ اگر مول اوس مُتوٲلۍ، نیٚچُو اوس سموکر، أمِس کتھ لگہِ؟ وۄنۍ گوٚو، قرآنِ مجیدُک یہِ آیہِ چھُ ہٮ۪س دِوان۔ یہِ چھُ ہٮ۪س دِوان۔ ییٚلہِ حضرت زکریاہن وٕچھ مریمس برونٛہہ کن رزقٕکۍ انبار، میوہ جات، حضرت زکریا علیہ السلام لوٚگُس وننہِ، قال یا مریم أنیٰ لک ھذا۔ یہِ رِزق ہے ژےٚ برونٛہہ کَنہِ، یہِ کَتہِ آو؟ مول وٕچھان کالہٕ نیٚچوِس اکھ موبایل، صُبحن بیٛاکھ۔ مٲلِس زانٛہہ غٲرت گژھان؟ اگر نیٚچوۍ دوٚپُس، "ٹوٹھٕ، بہٕ چھُس کلاس فورتھ مُلٲزِم، راتھ بَنیو تَتہِ۔" نیٚچوِس چھُ دَپان، "پگاہ وٕچھ ژٕ یِژھٕے کانٛہہ سکیٖما، مےٚ کیُتھ تہِ أنۍ زِ اکھ۔" ماجہِ یہِ فِکِر، کورِ وَنان، "گوٚبرا، مٲلۍ چھُے اکھ سوٗٹ اوٚنمُت، ہفتس منٛز بدلٲیِتھ ترٛےٚ، أنِتھ کتہِ؟" قرآن چھُ اَسہِ یی ہیٚچھناوان۔ جمعہ دۄہ گژھِ کینٛہہ پلہِ پیوٚن۔ فرماوان، "قال یا مریم أنى لك هذا۔" اے مریم، مےٚ وَن تہٕ ژےٚ برونٛہہ کَنہِ میوٕ جات رِزق برونٛہہ کَنہِ مےٚ نَے اوٚن۔ فرمونس، "قالت هو من عند الله۔" دوٚپنس، یہِ سوزن وول چھُ لا شریک رب العالمین۔ مسلمانو، اسہِ آو وننہٕ، أسۍ آے زٲنراونہٕ۔ از چھِو تُہۍ وٕچھان، اکھ گوٚو جذبات۔ مسلمانو، ونن وول ونان، بے عمل دل ہو تو جذبات سے کیا ہوتا، بے عمل دل ہو تو جذبات سے کیا ہوتا، دھرتی بنجر ہو تو برسات سے کیا ہوتا۔ جذباتن اندر چھُنہٕ ہٮ۪نہٕ یُن کینٛہہ، بلکہِ چھِ وٕچھِنۍ سیرت مبارک۔ رب العالمین چھُ فرماوان، "ان اللہ اشترى من المؤمنین انفسهم واموالهم۔" اے مسلمانو، اے مومنو، رب العالمین چھُ ونان، ؤلِو کٔرِو سودا۔ رب العالمین دپان، مےٚ سۭتۍ کٔرِو سودا۔ رب العالمین ونان، تُہۍ دِیِو پنُن زُو تہٕ بیٚیہِ دِیِو پنُن مال۔ یہِ چھُ سودا کران تقاضہٕ رب العالمین۔ ان اللہ اشترى من المؤمنین انفسهم واموالهم۔ رب العالمین ونان، اے میانیو مومن بندو، بہٕ چھُس ژےٚ نِش مال ژھانڈان، بیٚیہِ چھُس بہٕ چون جان ژھانڈان۔ رب العالمین ونان، ژٕ دِ زٕ چیٖز اورٕ۔ اگر أسۍ وٕچھو، یِمن دۄنوٕنی چیٖزن پٮ۪ٹھ چھِ مٲلِکانہٕ حقوٗق رب العالمینس۔ مال تہِ رب العالمین سُنٛد، زُو تہِ رب العالمین سُنٛد۔ لیکن رب العالمین ونان، اے میانیو مومن بندو، تُہۍ دِیِو مال تہٕ بیٚیہِ دِیِو جان۔ رب العالمین فرماوان، بہٕ دِمو بأن لهم الجنة، بہٕ دِمہو یورٕ جنت۔ یہِ چھُ وعدٕ رب العالمین سُنٛد۔ تُہۍ دِیِو مٲلی قربٲنی، تُہۍ دِیِو جٲنی قربٲنی۔ رب العالمین فرماوان، بہٕ دِمہو یورٕ معاوضہٕ جنت۔ مسلمانو، ییٚلہِ أسۍ پران چھِ سیرت صحابہ، مےٚ ووٚن، اگر کانٛہہ پاگل کانٛہہ کتھ کرِ، یہِ پاگل چھُ بری الذمہ۔ یہِ چھُ بعضے انسان نشہٕ کِس حالتس اندر کانٛہہ کتھ ونان۔ یِمن صحابن متعلق ووٚن رب العالمینن، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ یِمن صحابن کٔرۍ تعریف رب العالمینن۔ یِم چھِ تِم عظمت وٲلۍ، یِمن اندر چھُ گۄڈنیُک حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ مسلمانو، ییٚلہِ أسۍ سیرت پران، ییٚلہِ ہجرت کٔر رسول کریم صلی اللہ علیہ وسلمن، اکھ گوٚو پنُن پان، نہ پانٕے ہوت نہٕ کینٛہہ۔ یِمن اوس گرس اندر نوکر، ییٚمِس ناو اوس حضرت بحیرہ رضی اللہ تعالیٰ عنہ۔ یہِ تہِ اوس وفادار، یُتُے ہوت نہٕ کینٛہہ۔ أمۍ سُنٛد نیٚچوٗ عبدالرحمن رضی اللہ تعالیٰ عنہ، یہِ تہِ اوس وفادار، یُتُے ہوت نہٕ کینٛہہ۔ أمۍ سٕنٛز کوٗر حضرت اسماء رضی اللہ تعالیٰ عنہا، یہِ تہِ ٲس وفادار۔ خاندٲنی قربٲنی۔ یِم ٲسۍ سٲری بلایہِ لٔگمٕتۍ، یِم ٲسۍ سٲری وفادار حضرت رسول کریم صلی اللہ علیہ وسلمس۔ مسلمانو، رب چھُ فرماوان، ییٚلہِ تُہۍ مٲلی قربٲنی دِیِو، جٲنی قربٲنی دِیِو، وٕچھِو قربٲنی کتھ چھِ ونان۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ وفادار بنیو حضرت رسول کریم صلی اللہ علیہ وسلمس، أہنٛزِ ماجہِ گوٚو کُستاہ، کیازِ ہمیشہِ چھُ روٗدمُت یہِ سٲزِش، یہِ پالسی چھِ ہمیشہِ روٗزمٕژ۔ کٲنٛسہِ ہُنٛد نیٚچوٗ اگر اللہ بچٲیِن غلط کامہِ اندر، کانٛہہ ہمساے چھُنہٕ تیار گژھان، ہے گوٚبرا مٲلِس چھُے نٮ۪بر نیرُن، ہے گوٚبرا ژٕ چھُکھ فلٲنۍ سُنٛد نیٚچوٗ، ہے سُہ چھُ بوٚڑ تٲجِر، ہے سُہ چھُ اسلام آبادُک بوٚڑ دُکاندار، ہے گوٚبرا ژےٚ چھے گرس اندر ترٛےٚ بیٚنہِ، ہے گوٚبرا ژےٚ چھے ماس، ژےٚ چھے پۄپھ، تہٕ گوٚبرا تِمن چھُے نٮ۪بر نیرُن، تہٕ متہٕ کر تہٕ یہِ غلط حرکت۔ أمِس چھِ ونان، ہے نصیحت کٔرۍزِہَس، دَپان، نہ حظ، مےٚ کیٛاہ، مےٚ حظ چھُ نیٚچوٗ شہرٕ پران۔ نہ حظ، میون نیٚچوٗ حظ چھُ دارالعلومس اندر، یہِ چھُ فلٲنۍ سُنٛد نیٚچوٗ دربٕدر۔ لیکن مسلمانو، یہِ چھُنہٕ سانہِ خٲطرٕ شایان شان۔ اَسہِ چھِ ذِمہٕ دٲری پنٕنۍ نکھٕ والٕنۍ، أمِس کرٕنۍ مِنت سماجت۔ ییٚلہِ أمِس نصیحت کرو، نصیحت کرنہٕ پٲٹھۍ، ہیو گوٚبرا، ژٕ چھُکھ رٕتِس مٲلۍ سُنٛد رُت اولاد، ہیو گوٚبرا، ژٕ چھُکھ رٕژٕ ماجہِ ہُنٛد رُت اولاد، تہٕ گوٚبرا، ژےٚ چھُے فلٲنۍ رشتہٕ دار، تِمن ہا چھُ نٮ۪بر نیرُن، تہٕ تِمن ہا پیٚیہِ چانہِ سۭتۍ شرمسار گژھُن۔ ییٚلہِ نصیحت کرنُک یہِ انداز آسہِ، مےٚ چھُ باسان، اللہ تعالیٰ گژھِ أمِس مہربان۔ لیکن نصیحت کرن وٲلۍ تہِ چھِنہٕ تمہِ انداز کران، ییٚمہِ انداز أسۍ حق چھُ۔ اور مسلمانو، سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ ییٚلہِ وفادار بنیو، أمۍ ییٚلہِ اسلام قبول کوٚر، کُس تام گوٚو أہنٛزِ ماجہِ، اُکسٲوٕن أمۍ سٕنٛز موج۔ کٲشِر پٲٹھۍ گوٚو، یہِ چھُ آز فلٲنۍ مسجد منٛز گژھان، أمِس چھُکھا یزارس دِوان نظر، أمۍ کھولُے گۄرو ہیوٚر یزار۔ یہِ چھُے نہٕ وۄنۍ نٲیِد وانس پٮ۪ٹھ تہِ گژھان شیو کرنہِ، أمۍ ترٛووُے ریش تہِ یَلہٕ۔ موج چھِ موج آسان۔ ماجہِ ییٚلہِ یہِ بوٗز، أمۍ دوٚپُس، "لتدعن دینک ھذا"، ہے گوٚبرا، یہِ کیٛاہ چھَس بہٕ بوزان؟ یہِ کُس دیٖن چھُتھ ژےٚ قبوٗل کوٚرمُت؟ واپس یہِ، باز یہِ، انکار کر، اور گژھُن ترٛاو، اتھ مسجدِ نہٕ، أمِس امامس سۭتۍ نہٕ، اورٕ ٲسۍ نہٕ گژھان۔ ماجہِ ییٚلہِ یہِ دعوت یورٕ پیش کٔر پننِس اولادس، بلکہِ دِژٕن دھمکی، دوٚپنس، "لا آکل ولا اشرب حتی اموت"۔ اے میانہِ گوٚبرا، میون بوز فٲصلہٕ۔ اے میانہِ گوٚبرا، میون بوز فٲصلہٕ۔ نہ کھٮ۪مے بہٕ توٚتام، نہ چمے بہٕ توٚتام۔ کٲشِر پٲٹھۍ گوٚو، بہٕ گژھے بھوک ہرتالس پٮ۪ٹھ، بہٕ مارے پنُن پان، بہٕ کھالے پان ذِمہٕ نتہٕ یہِ باز۔ گوٚبرو، انکار کر حضرت رسول کریم صلی اللہ علیہ وسلمس۔ گوٚبرا، بہٕ کھالے پان ذِمہٕ، بہٕ مارے پنُن پان فاقہٕ سۭتۍ۔ گوٚبرا، بہٕ کرے بھوک ہرتال، یۄس کٲفرن ہٕنٛز دین چھِ۔ گوٚبرا، بہٕ کرے بھوک ہرتال، بہٕ بیٚہمے سڑکہِ پٮ۪ٹھ، بہٕ کرے احتجاج، بہٕ کرے بھوک ہرتال۔ اسلام چھُنہٕ یِمن چیٖزن ہُنٛد روادار، اسلام چھُنہٕ یِمن چیٖزن ہُنٛد قٲیِل، اسلام چھُنہٕ اَمہِ چیٖزُک دِوان اجازت۔ یہِ چھِ کٲفِر موج ونان، گوٚبرا، بہٕ کرے بھوک ہرتال، بہٕ مارے پنُن پان۔ باز یہِ، انکار کر حضرت رسول کریم صلی اللہ علیہ وسلمس۔ حضرت سعد رضی اللہ تعالیٰ عنہ منت سماجت ماجہِ زارٕ پار کران، لیکن لاسٹس لوٚگُس وننہِ، موجہِ، وۄنۍ بوز میون فٲصلہٕ۔ واللہ لو کان لک 100 نفس، اے موجہِ، اکھ زُو کیٛاہ چھِ کتھٕے؟ اگر 100 زُو دی رب العالمین، فخرجت نفسا نفسا، اے موجہِ، اگر 100 جان دی رب العالمین، ژٕ کرکھ تقاضہٕ اکہِ لٹہِ أسۍ ٹِٹوارس برابر کر انکار رسول اللہ صلی اللہ علیہ وسلمس، ما ترکت دینی، یہِ چھُ ناممکن، مےٚ نِش ہیٚککھ نہٕ یہِ لٔبِتھ وۄنۍ کینٛہہ۔ سیرت صحابہ، سیرت صحابہ، یِہنٛز عظمت۔ مسلمانو، عٲلمس آو پرژھنہٕ، محدثس آو پرژھنہٕ، اسہِ ون تہٕ امیر معاویہ رضی اللہ تعالیٰ عنہس تہٕ عمر بن عبدالعزیز رحمت اللہ علیہ، یِمن دۄن منٛز کُس گژھِ بوٚڑ؟ محدث چھُ جواب دِوان، ہے سوال کرن والیا، عظمت صحابہ۔ فرمونس، امیر معاویہ رضی اللہ تعالیٰ عنہ، ییٚمِس گُرِس پٮ۪ٹھ سوار سپدن، أمِس گُرِس چھِ نکوانٮ۪ن رب کھسان، میٚژ کھسان، گرد کھسان۔ موازنہٕ چھُ کرُن عمر بن عبدالعزیز تہٕ امیر معاویہ رضی اللہ تعالیٰ عنہ۔ جواب چھُ، ییٚمِس گُرِس پٮ۪ٹھ سوار چھُ گژھان امیر معاویہ رضی اللہ تعالیٰ عنہ، أمِس گُرِس چھِ نکوارٮ۪ن گرد کھسان۔ اگر سۄ گرد انو تہٕ تولو، بیٚیہِ سایڈٕ برہوکھ ساسہٕ بٔدۍ عمر بن عبدالعزیز رحمت اللہ علیہ۔ یُتھ کردار تھاون وٲلۍ، یُتھ گفتار تھاون وٲلۍ، یِتھ عظمت تھاون وٲلۍ، بیٚیہِ سایڈٕ برو ٹکرِ اندر امیر معاویہ سٕنٛز امہِ گُرِچ گرد، وزن دار لگہِ امیر معاویہ سٕنٛدِ گُرِچ گرد۔ صحابن ہٕنٛز عظمت۔ مسلمانو، یِم چھِ عظمت وٲلۍ، یِم چھِ برگزیدٕ صحابہٕ۔ یِہٕنٛز کٔر عظمت بیان قرآن مجیدن، حضرت رسول کریم صلی اللہ علیہ وسلم۔ امی چھُ آمُت، کٲفر اوس کٲفر، الحق ما شہدت بہ الاعداء۔ پننٮ۪ن زن ترِ نہٕ فکرِ، تتھ کیٛاہ کرٕ؟ کٲفرس توٚر فکرِ، کٲفرس یِہٕنٛز عظمت۔ رومُک بادشاہ چھُ پننِس أکِس کٲفر سپاہیس ونان، دوٚپنس، ژٕ ون تہٕ مےٚ، ژٕ روٗدُکھ واریاہس کالس قٲد خانس اندر، جیلس اندر۔ یِم مسلمان چھِ کٔژتام زٔنۍ آسان، أسۍ چھِ سپر پاور، اَسہِ چھُ فوج تہِ، جاہ و حشمت تہِ، أسۍ چھِ پرٛٮ۪تھ حیثیت یِمن برونٛہہ آسان، لیکن ییٚلہِ مٲدانس اندر چھِ یِمن سۭتۍ مُٹبیڑ گژھان، أسۍ چھِ یِوان اورٕ ذلیل و خوار گٔژھِتھ۔ اتھ کیٛاہ وجہ؟ یہِ چھُ پنُن زیُٹھ پرژھان أمِس سپاہس، یُس اتھ قٲد خانس اندر روٗد۔ یہِ لوٚگُس ونُن، اے میانہِ زِٹھیا، أسۍ ہٮ۪کو نہٕ مسلمانن مقابل جنگ زیٖنِتھ کینٛہہ۔ تتھ چھُ وجہ، یِم اورٕ اسہِ سۭتۍ لڑٲے چھِ کران، یِمن چھُ کریکٹر تہٕ کردارٕے الگ۔ یِم چھِنہٕ صرف گفتار، یِم چھِنہٕ صرف بحث مباحثہٕ، یِم چھِ عملہِ ہٕنٛدۍ پیکر۔ یہِ کٲفر سپاہی لوٚگ أمِس وننہِ، دوٚپنس، یِمن چھِ صفت۔ ژٕ چھُکھ دپان، أسۍ کیازِ چھِنہٕ جنگ زینان صحابن مقابل؟ دوٚپنس، یِمن چھِ صفت، یقومون اللیل و یصومون النہار۔ یِم چھِ دۄہس آسان روزدار، راتس چھِ آسان شبِ بیدار۔ یِم چھِ دۄہس آسان روزدار، راتس آسان شبِ بیدار۔ یِم چھِ راتس پننِس رب العالمینس منناوان۔ دوٚپنس، یِمن چھُ بیٛاکھ صفت، ویوفون بالعہد۔ یِم چھِ وعدٕکۍ پابند آسان۔ ویامرون بالمعروف وینہون عن المنکر۔ بیٚیہِ چھِ یِم أکِس اکھ تلقیٖن کران۔ یِم چھِ وٕچھان اگر کٲنٛسہِ کھۄر ڈوٚل، یِم چھِس دپان، بایو، یہِ کھۄر کر سیوٚد۔ یِم چھِ أکِس اکھ سٕنٛدۍ خٲر خواہ۔ ویتناصحون بینہم۔ یِم چھِ أکِس اکھ سادن وٲلۍ۔ مسلمانو، أسۍ چھِ ییٚمہِ دیٖنٕکۍ پیکر، اسہِ پزِ یتھ دیٖنس سۭتۍ پنُن پان مضبوٗطی سان جُڑُن۔ روٗد معاملہٕ، اُتار چڑاو چھُ یِوان۔ أسۍ ییٚلہِ سیٖرت مُبارک چھِ پران، کُنہِ ساتہٕ چھُ أمِس توحیٖد پرستس کھوٚنٛد لگان، کُنہِ ساتہٕ چھِ أمِس سختی درپیش یِوان۔ مُسلمانو، ییٚلہِ طائفہٕ پٮ۪ٹھ آو حضرت رسول کریم صلی اللہ علیہ وسلم، سۭتۍ چھُس زید بن حارث رضی اللہ تعالیٰ عنہ۔ تُہۍ چھو سیٖرت پٔرمٕژ، کنہِ لایہِ طائفہٕ کیو حضرت رسول کریم صلی اللہ علیہ وسلمس، زخمی کوٚرُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زید بن حارث رضی اللہ تعالیٰ عنہ چھُ سوال کران، اے زخمی پیغمبر صلی اللہ علیہ وسلم، مکہ کیو تہِ ژھُنُکھ کھٲلِتھ، طائفہٕ کیو تہِ ژھُنُکھ کھٲلِتھ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، أسۍ کوٚت حض گژھو یا رسول اللہ صلی اللہ علیہ وسلم؟ اہن حض، مکہ والیو تہِ ژھٕنۍ کٔڑِتھ، اہن حض، طائفہٕ کیو تہِ ژھٕنۍ کٔڑِتھ۔ اے زید رضی اللہ تعالیٰ عنہ، ان اللہ جاعل لما تری فرجا و مخرجا۔ اے زید رضی اللہ تعالیٰ عنہ، ژٕ کیازِ چھُکھ بامبران؟ یتھ مصیبتس اندر، یتھ مشکلس اندر، یتھ پریشٲنی اندر کرِ مدد ذات ذوالجلال حضرت اللہ جل شانہ۔ و ان اللہ ناصر دینہ، سُے کرِ پننِس دیٖنس مدد۔ مُسلمان تہِ چھِ اَمی چیٖزٕکۍ مُتلاشی، مُسلمانن تہِ چھِ یِہوٚے اُمید۔ فرمووُکھ، یتھ دیٖنس کرِ مدد رب العالمین، و مذخر نبیہ، پننِس نبیَس دی غلبہٕ ذات ذوالجلال حضرت اللہ جل شانہ۔ اے توحیٖدٕچ کتھ کرن والیا، اے توحیٖد پرستا، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلمن، اگر کُنہِ ساتہٕ سختی آسہِ یِوان، کُنہِ ساتہٕ لوٚگُے کھوٚنٛد، کُنہِ ساتہٕ آیی سختی، کُنہِ ساتہٕ آیی کوٗر واپس توحیٖد کِس بُنیادس پٮ۪ٹھ، فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، اذا اصاب احدکم مصیبہ، اے میانہِ اُمتیو، اے توحیٖد ونن والیو، اے توحیٖد مانن والیو، اے توحیٖد زانن والیو، اگر کُنہِ ساتہٕ سختی آیی، فرماوان چھُ رسول اللہ صلی اللہ علیہ وسلم، اذا اصاب احدکم مصیبہ، اگر کُنہِ ساتہٕ مُصیبت، تکلیف نال ولی، اے میانہِ اُمتیو، یہِ نہ کمزور آسہِ گژھان، یہِ نہ کم ہمت آسہِ گژھان، فلیذکر مصیبت بی، ژٕ ٲسۍزن یاد پاوان محمد رسول اللہ، ژٕ ٲسۍزِ میٲنۍ زخم پاوان یاد، ژٕ ٲسۍزِ میٲنۍ مُصیبت پاوان یاد، ژٕ ٲسۍزِ میون فاقہٕ پاوان یاد، ژٕ ٲسۍزِ میون طائفہٕ منٛز ییٚلہِ بہٕ لُکو ژھُنُس کٔڑِتھ، ژٕ ٲسۍزِ پاوان یاد، مکہٕ منٛز کوٚڑُس بہٕ دَکہٕ دی دی لُکو۔ اے توحیٖد ونن والے، یہِ نہٕ ہتک آسی گژھان، یہِ نہٕ دپان آسہِ بہٕ گژھٕے نہٕ وۄنۍ اور، یہِ نہٕ دپان آسہِ بہٕ پکٕے نہٕ وۄنۍ یِمن، یہِ نہٕ ونان آسہِ مےٚ آیہِ یِہنٛدِ سۭتۍ سختی۔ اے میانہِ اُمتیو، اگر ہا سختی آیہِ، اگر ہا کُنہِ ساتہٕ سختی آیہِ، ژٕ ٲسۍزِ یاد پاوان، فلیذکر مصیبت بی۔ ژٕ ٲسۍ پاوان میٲنۍ مُصیبت یاد۔ اگر ژےٚ کُنہِ ساتہٕ تکلیف لوٚگُے، زخمی گوٚو، دَکہٕ دِتُے، عزتس گوٚوُے حملہٕ، فاقے درٛاکھ، یاد ٲسۍزن پاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژٕ اتھ پٮ۪ٹھ ڈٔٹِتھ روزکھ، ثابت قدم روزکھ، اکھ حدیث مبارک تٔتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ صحیح مسلمُک مشہوٗر حدیث مبارک۔ راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، ان رسول اللہ قال اذا سار اہل الجنة الی الجنة۔ توحیٖدس پٮ۪ٹھ ڈٔٹِتھ روزن والیا، توحیٖدس پٮ۪ٹھ ثابت قدم روزن والیا، یِم تکلیف برداشت کرن والیا، توحیٖد پرستن سادن والیا، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، دۄہ چھُ یِنہٕ وول، ییٚلہِ جنتی گژھن جنتس دٲخل، وسار اہل النار الی النار۔ جہنمی گژھن جہنمس، جنتی گژھن جنتس۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، أتي بالموت حتى يجعل بين الجنة والنار۔ امہِ پتہٕ یی موت اننہٕ جنتس تہٕ جہنمس درمیان۔ ثم يذبح، امہِ پتہٕ یی موت ذبح کرنہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ثم مناد يا أهل الجنة۔ امہِ پتہٕ یی ندا دِنہٕ، اے جنت لبن والیو، ثم مناد يا أهل الجنة لا موت۔ اے جنت لبن والیو، وۄنۍ نا چھُو تۄہہِ موت لبُن۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ويا أهل النار لا موت۔ اے جہنم لبن والیو، لا موت، تۄہہِ تہِ نا چھُو وۄنۍ مرُن۔ فيزداد أهل الجنة فرحا إلى فرحهم۔ دپان ییٚلہِ یہِ آلو بوزن جنتی، یِم گژھن واریاہ خۄش۔ جنتین گژھن سٲری تکلیف دُنیہٕکۍ مٔشِتھ، یِمن گژھن لُکن ہٕنٛز لیٚکہٕ مٔشِتھ، یِمن گژھن لُکن ہٕنٛز پامہٕ مٔشِتھ، یِمن گژھن لُکن ہٕنٛز کنہِ مٔشِتھ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ويزداد أهل النار حزنا إلى حزنهم۔ لیکن ییٚلہِ یِہوٚے آلو جہنمی بوزن، ییٚلہِ جہنمی بوزن، وۄنۍ چھُنہٕ اَمی جہنم منٛز نٮ۪بر نیرُن۔ مسلمانو، أسۍ چھِ پنٕنۍ زندگی لبان، موقعہٕ دیُت رب العالمینن۔ رب العالمین چھُ انتظار کران، اے میانہِ بندٕ، ییٚتہِ چھُ مٲلہِ پٔترن اختلاف گژھان، پتہٕ ییٚلہِ صلاح چھُ گژھان، مول چھُ واریاہس کالس انکار کران، لیکن ژٕ چھُکھ 70 ؤرین غلط کران، بہٕ چھُس 70 ؤرین غلط کران۔ رب العالمین ونان، میانہِ بندٕ، ادٕ کوٚرُتھ 70 ؤرین غلط، وۄنۍ آکھ 70 وٕہٕرۍ میٲنِس دربارس اندر۔ پٔتمِس چھُس نہٕ پرسان تُلان رب العالمین۔ رب العالمین صرف انتظار کران، میانہِ بندٕ، تلہ یہِ میانہِ دربار، تلہ کر مےٚ آلو۔ ادٕ چھِ 70 ؤری گٔمٕتۍ غلط، ادٕ چھِ 60 ؤری گٔمٕتۍ غلط۔ ییٚتہِ چھُ پٔتِم چھُکاوان، لیکن رب چھُس نہٕ پٔتمِس تذکر کران۔ رب چھُس دپان، ژٕ آکھ، پٔتِم گوٚو سورُے درگُزر، تتھ سٲرسٕے کری معاف رب العالمین۔ رب العالمین دپان، میانہِ بندو، بہٕ چھُسی ژےٚ پراران آسان۔ ادٕ چھی ژےٚ 60 ؤری زندگی ہٕنٛدۍ، ادٕ چھی ژےٚ 70 ؤری گٔمٕتۍ غلط کران۔ رب العالمین آسان پراران چٲنِس آلوس۔ رب دپان، بہٕ آسان پراران چٲنِس، کر کرِہم ژٕ آلو میانہِ ربہ، مےٚ گوٚو یہِ 70 ؤرین غلط۔ رب العالمین کران وعدٕ بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، اے 70 ؤرین غلط کرن والہِ، آلو چھُے کران رب العالمین، پراران چھُے رب العالمین۔ رب دپان، وۄنۍ کر کرم آلو؟ یہِ ونیم، فاستغفروني، کر بنی میانہِ دربار منگن وول، کر کرم آلو؟ ربا، مےٚ گٔے 70 ؤری ضایع، 70 ؤرین گوم غلط۔ فرمو رسول کریم صلی اللہ علیہ وسلم، رب چھُم وعدٕ دِوان، یِمن ون حض میانٮ۪ن گۄناہ گار بندن، ادٕ چھِکھ 70 ؤرین گٔمٕتۍ گۄناہ۔ دپُکھ، فاستغفروني، اے 70 ؤری گۄنہن اندر گُزارن والیو، فاستغفروني، تلہ یہِ اکہِ لٹہِ ژٕ کر آلو مےٚ ربس، ربا مےٚ گوٚو یہِ غلط۔ وعدٕ چھُ رب العالمین کران 70 ؤرین ہٕنٛدۍ گۄناہ، ژےٚ کوٚرُتھ آلو، ییٚلہِ نیرتھ اغفر لکم، نٮ۪بر نیرتھ مغفرت کرے۔ یہِ چھُ وعدٕ یِوان کرنہٕ بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی چھُ اتھ اصوٗل۔ زندگی چھُ فٲیدٕ تُلُن، منٛگ منٛگ کرٕنۍ رب العالمین سٕنٛدۍ دربار۔ یتھ ونن وول ونان، دپان، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ ناد لایُس پانے صلایت باز، ناد لاین خدا تلایت باز۔ تلہ گژھ 3 بجہِ بیدار، پتہٕ کرُس آلو، دپُس، میانہِ رۄبا، مےٚ چھے کوٗر بالٮ۪ن، میانہِ رۄبا، مےٚ چھُے نیٚچوٗ بالٮ۪ن۔ رۄبا، ییٚلہِ بہٕ صُبحن پننِس دروازس پٮ۪ٹھ چھُس قدم تراوان، قرض دار چھُم نٮ۪برٕ کَنہِ آسان۔ پروردگارا، نیٚچو تہِ چھُ آرامس اندر، پروردگارا، کوٗر تہِ چھِ آرامس اندر۔ پروردگارا، کورِ چھُ باسان میون مول چھُ بوٚڑ مٔہنیوٗ۔ پروردگارا، بہٕ چھُس غریٖب۔ پروردگارا، بہٕ نَے ہٮ۪کن کوٗر نکھٕ وٲلِتھ۔ پروردگارا، کورِ ترٛووُم آرام، نیٚچوۍ ترٛووُم آرام، خاندارنہِ ترٛووُم آرام۔ پروردگارا، قرض دارو چھُس تنگ اوٚنمُت۔ پروردگارا، پریشٲنی چھُم نال وولمُت۔ پروردگارا، تِمو ہے ساروٕے آرام ترٛوو۔ پروردگارا، بہٕ چھُس بے آرام، لیکن رۄبا، بہٕ چھُس آمُت چٲنِس دربارس اندر۔ رب العالمین، مےٚ چھُ پننیو مسٲیلو تہٕ مشکلاتو گیراو کوٚرمُت۔ لیکن اتھ چھُ پنُن ٹایم۔ پاسہِ ٲخٕر ؤتھِتھ منٛگُس معٲفی، ناد لاین خۄدا تلایت باز، ونمہٕ غٲرن پنُن بنُن گُدرُن، ونمہٕ غٲرن پنُن بنُن گُدرُن، تِم دِنی صرف پام تلایت باز۔ بٲیِس ونہِ ہا، یارس ونہِ ہا، دوستس ونہِ ہا، تِم دِنی پام۔ رۄب دپان، ییٚلہِ میانہِ دربار یِکھ، بہٕ نا دِمے پام، بہٕ ہا کرے پردٕ۔ ہے کورِ مالیا، ہے گوٚبرٕ مالیا، ہے گۄناہ گارا، ادٕ چھِتھ گۄناہ کٔرمٕتۍ، تلے یہِ میانہِ دربار۔ بہٕ چھُسا کٲنٛسہِ ونان؟ ژٕ یہِ تہٕ میانہِ دربار، ژٕ کر تہٕ سرنڈر۔ کیازِ چھُے محبت کران پنُن خٲلق، چھُے محبت کران پنُن خٲلق، ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ تلایت باز۔ لیکن واپس یُن، نٲدِم گژھُن، زارپار کرُن رب العالمینس، پروردگارا سانٮ۪ن گۄنہن مغفرت، پروردگارا سٲنۍ جایز حاجات روا، رۄبا سٲنۍ مشکل حل، بیمارن بخش شفا۔ وآخر دعوانا أن الحمد لله رب العالمين.